حضور گٔے مدیٖنَس منٛز، اَتہِ اوس آب اوس نہٕ وٕنہِ تیوٗت صاف زیادٕ اَتہِ وٕنہِ، اَتھ ٲسۍ اوٚتانۍ یَسرَب وَنان، یعنی بٮ۪مارٮ۪ن ہُنٛد گَرٕ، مدیٖنَس ٲسۍ وَنان بٮ۪مارٮ۪ن ہُنٛد گَرٕ. پَتہٕ ییٚلہِ حضوٗر او اَتہِ تشریٖف ترٛوو تہٕ یہِ بَنیو پَتہٕ مدیٖنَے طیبہ مُنَوَّرہ. پَتہٕ فرمو حضوٗرو مدیٖن چہِ گَردِ منٛز تہِ چھُ وۄنۍ شفا. چوٗنٛکہِ یِم ٲسۍ اِبتِدٲیی دۄہ مدیٖن کٮ۪ن لُکَن یِم اَتہِ حیرت کٔرِتھ آیہِ مَکہٕ پٮ۪ٹھ، یِمن آو نہٕ اَتیُک آب جلدی راس، یِمن گٔے تھوڑا بہت موسم بدلیو، نِظام بدلیو، سِسٹم گوٚو چینج، یِمن گٔے تھوڑا صحتس پٮ۪ٹھ پیٚیہِ یِمن اثرات غلط. اَتہِ اوس یہوٗدی اکھ، یہِ اوس کِہُر، أمۍ سُنٛد آب اوس کِہریُک زَبردست صاف، مدیٖنٕکۍ سٲری لُکھ ٲسۍ اَتی آب کٕنان. نبی پاک گوٚو أمِس دوٚپمَس یہِ کِہُر کَرُن سا، یہِ دِنۍ یورے دِمہوے پونٛسہٕ، أمۍ دوٚپ جِناب بہٕ نہ حظ ہٮ۪کہٕ یہِ کٕنِتھ کینٛہہ، مےٚ حظ چھُ یہِ ذٔریعہِ آمدٔنی، بہٕ چھُس اَمیُک آب کٕنان تہٕ پَنُن عیال چھُسن. دوٚپنَس اَدٕ کینٛہہ پَرواے چھُنہٕ، ژےٚ سۭتۍ کَرو نہٕ زیادٕ کینٛہہ، توتہِ کَر اَکھ چیٖز، اَکہِ دۄہ آسہٕ دِوان آب سورُے اَسہِ اَکہِ دۄہُک آب، ژےٚ یہِ پونٛسہٕ واتنی دۄہَس، تِم گٔیی سانہِ طرفہٕ، اَکہِ دۄہ آسہٕ پانہٕ کٕنان، اَکہِ دۄہ آسو أسۍ نِوان اَکھ دۄہ. أمۍ دوٚپ مےٚ چھُنہٕ حرج کینٛہہ، دۄہَس یہِ مےٚ واتان آسہِ مےٚ چھُ دیُن. أمۍ دوٚپ پَرواے نہٕ کینٛہہ، حضوٗر ہیوٚت اَکھ دۄہ اکھ دۄہ. سنو سنو، اسلام نے کیاہ دیا تھا ہمیں اور ہم کر کیا رہے. أمۍ ہیوٚت اکھ دۄہ مٔلۍ، اَتہِ گوٚو اعلان، دوٚپُن ہے یہوٗد چھُ ہُمہِ دۄہ بٲگراوان، مُسلمان چھِ ہُمہِ دۄہ بٲگراوان، مگر اَتہِ گٔے خبر، دوٚپُکھ ہے یہوٗد ییٚمہِ دۄہ کٕنان، ییٚمہِ دۄہ یہوٗد دِوان چھُ آب اَمہِ دۄہ چھِ پیٚوان پونٛسہٕ بَرٕنۍ. حضوٗرو کوٚر اعلان، ییٚمہِ دۄہ أسۍ دِمو أسۍ رَٹو نہٕ پونٛسہٕ کٲنٛسہِ، پونٛسہٕ وٲلۍ چھِنہ وارہ، اَتہِ چھُ عثمانی غنی ہیوٗ، اَتہِ کیاہ پَرگی چھِ، تُہۍ چھِو حظ مےٚ کُن سٲری، اَتہِ چھُ عثمانی غنی ہیوٗ مالدار یُس أکسٕے أکسٕے آدوَس پٮ۪ٹھ ترٛےٚ ترٛےٚ ہَتھ اوٗنٹ مال ہیٚتھ چھُ قۄربان کران. حضوٗرو کوٚر اِنتِظام، اعلان گوٚو ییٚمہِ دۄہ مُسلمان دِن آب تَمہِ دۄہ چھِنہٕ پونٛسہٕ بَرٕنۍ، ہُتہِ چھُ ییٚمہِ دۄہ یہوٗد دِوان اَمہِ دۄہ چھُ پیٚوان. وۄنۍ کیاہ گوٚو سِسٹم؟ اَمہِ برونٛٹھ گوٚو وۄنۍ سِسٹم، ییٚمہِ دۄہ وۄنۍ مُسلمان دِوان اَمہِ دۄہ چھِ گژھان مُسلمانٕے ہوت، ییٚمہِ دۄہ یہوٗد دِوان اَمہِ دۄہ چھِ گژھان. مگر یہوٗدیو بوٗز، دوٚپُکھ ہے یارا اَمہِ دۄہ چھِ نِوان لُکھ مُفتٕے آب، ییٚمہِ دۄہ مُسلمان بٲگراوان اَمہِ دۄہ چھِ نِوان یِم مُفتٕے آب، ییٚمہِ دۄہ یہوٗد چھِ دِوان اَسہِ پیٚوان. یِمو کوٚر مَشوَر پانہٕ ؤنۍ، دوٚپُکھ اگر أسۍ گژھو اَسہِ دِنہٕ، اگر کوٚت کَمہِ وارِ، مُسلمانن ہٕنٛدۍ وارِ، یِم چھِ گُجۍ گُجۍ، یِمن کیاہ پَتہ أسۍ چھِ یہوٗد، یِم چھِ مُسلمان، اَسہِ دِنا اَسہِ سۭتۍ کیاہ یی سٲری سُے سُے کوٚر نہٕ. یِمو کوٚر مَشوَر تہٕ بہرحال یِمن دِتُکھ اِطلاع، یِیِو کیاہ پَرواے چھُ. یِمو وٕچھ اَتہِ بدلٕے ماحول، ماحول کیاہ وٕچھو، اَتہِ چھِ مُسلمان لاینہِ لٔگِتھ آسان آب رَٹنہِ، یِتھُے یہوٗد کانٛہہ یِوان کَمزور پَہم باسان، بُزرگ پَہم باسان، مُسلمان صٲب أمِس اَتھَس کَران تھپھ، أمِس ترٛاوان برونٛہہ کَنہِ جاے، أمِس ترٛاوان برونٛہہ کَنہِ جاے، ییٚمِس کَمزوٗری باسان أمِس نِوان پانَے پانہٕ، أمِس دِوان آب أنِتھ. یِمو وٕچھ اَتہِ عجیٖب ماحول، یِم گٔے یورٕ، یِمو رٔٹۍ پَنٕنۍ سردار، دوٚپُکھ تُہۍ ٲسوٕ اَسہِ وَنان یِمن مُسلمانن مُتعلِق ہُتہِ یہِ، مگر ہم نے وہاں تو وہ نہیں دیکھا، ہم تو اس کچھ اور ہی وہاں دیکھ رہے ہیں، ہم تو کچھ اور ہی دیکھ رہے ہیں. یہوٗدۍ ٲسۍ نہٕ أتھۍ کھوژان، یِم ٲسۍ دَپان مُسلمانن نزدیٖک گٔژھۍ نہٕ یِم گژھٕنۍ، تُہۍ چھِو حظ مےٚ کُن سٲری، کیازِ یِمن ٲس پَتہ یہِ أسۍ وَنان چھِ تہِ چھِنہٕ مُسلمان، ییٚلہِ یِمن نزدیٖک گژھن یِمن لَگہِ اَصلِیت پَتہ، نٔتی نیرن یہِ ہم کو ٹھُکرایں گے اور وہی ہوا. آب اَننہِ توٚت گوٚو سُہ آو تورٕ تہٕ تٔمۍ پوٚر کٔلمہٕ، دعوت چھِنہٕ مُسلمان دِونٕے، یِم چھِنہٕ وَننی کٔلمہٕ پٔرِو، یِم چھِنہٕ وَننی ایمان أنِو، یِم چھِنہٕ وَننی کُفر ترٛٲیِو، یِم چھِنہٕ وَننی یہوٗدیت ترٛٲیِو، یِم چھِ آب بٲگراوان. نمبر اکھ بٲگرووُکھ مُفتٕے آب، مگر یِمن اوس نہٕ غرض مُفتٕے یوت دیُن کینٛہہ، یِمن اوس غرض أسۍ کرو خدمت عوامس. مگر اَتہِ سۭتۍ ییٚلہِ وۄنۍ یہوٗد آیہِ، یِمو وٕچھ اَتہِ مُسلمان رنٛگ، بولو بولو سبحان اللہ بولو، یِمو وٕچھ اَتہِ مُسلمان رنٛگ، یِمو وٕچھ اَتہِ مومِنان رنٛگ، یِمو یہِ بوٗزمُت اوس اَتہِ مَہ لوٚبُکھ وۄنۍ تہِ، یِمو اوس بوٗزمُت مومِن چھِ قٲتِل، یِمو اوس بوٗزمُت مُسلمان چھِ مارن وٲلۍ، یِم چھِ ہُہ کران، اَتہِ وٕچھ یِمو عجیٖب رنٛگا، اَتہِ چھِ کَمزور آسان کانٛہہ، أمِس چھِ اَتھَس دِوان دَب، أمِس چھِ برونٛہہ پَکناوان، اَتہِ چھِ یہوٗدیا کانٛہہ یِوان، أمِس دَپان ہے ٹھہر سا، أمِس اَنان برونٛٹھ کُن، أمِس دِوان آب. یُسُے اور وو یِمن وو کٔلما پڑ کے مُسلمان بنتا گیا مومِن بنتا. اور ہمارا حال یہ ہے،
ہمارے کردار دیکھ دیکھ کے لوگ اسلام سے نفرت کرنے لگے۔ سب یارا روی چھن وی کافرن من کیس مسلمان من آئی تم کرپٹ آفیسر چھن وی غیر مسلمن من کی یہ مسلمان من لبن آئی شرم کی بات ہے ونی وی مسلمان گوس نا ہمدرد آسو